یُس دُنیاہَس منٛز وٕنکیٚنَس شوٚش چھِ پھٲلان، یُس وٕنکیٚنَس أکِس انٹلیکچوئل طٲیفَس چھِ یِوان دھوکہٕ دِنہٕ، پڑھے لکھے طبقے کو دھوکے میں ڈالا جاتا ہے۔ واریاہ انگریزی پوٚرمُت، واریاہ ساینس پوٚرمُت، واریاہ جیوگرافی پٔرمٕژ، ہر چیٖزَس منٛز کٔرمٕژ تِمو تحقیٖق۔ ییٚلہِ تِم تحقیٖقی مزاجَس منٛز اور وٲتۍ، تِمن دِتُکھ دھوکہٕ۔ کُنہِ وِزِ کوٚرہکھ أکِس صاحب صٲبُن نقد، کُنہِ وِزِ کٔرہَس بیٚکِس پٮ۪ٹھ تنقیٖد، کُنہِ وِزِ کٔرہَس بیٚکِس پٮ۪ٹھ تنقیٖد۔ نتیٖجہٕ درٛاو، تِمن منٛز درٛاے سۄ ماے، یُس ماے ٲس کٔرمٕژ بیان یِمن صاحب صٲبن ہٕنٛز، محمد رسول اللہ۔ ییٚلہِ یِمن ہٕنٛز صاحب صٲبن ہٕنٛز سۄ ماے دِل منٛز درٛاے، ییٚلہِ یِہٕنٛز سۄ عظمت دِلو منٛز نیرِ، تَمہِ ساتہٕ روزِ نہٕ ایٖمانٕچ وقعت تہٕ حیثیت ایٖمان والٮ۪ن نِش کِہیٖنۍ۔ تو عزیز بزرگو، دوستو، صحابی چھِ ونان تس خوش نصیب انسانس، ییٚمۍ ایمان کِس حالتس منٛز رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز زیارت و ملاقات آسہِ کوٚرمُت۔ دۄنوَے چیٖز کٔرِم اَمے موٗجوٗب عرض، اس لیے کہ صاحب صٲبو منٛز اوس اکھ صحابی، تِمو ہیٚچ نہٕ یِمو أچھو بظٲہر زیارت کٔرِتھ کینٛہہ، لیکن ملاقات سپدیو۔ أمِس اوس ناو یِتھِس جانانس، یِمن متعلق گوٚو قرآن پاک تہِ نٲزِل۔ یِم ٲسۍ مؤذن تہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس مبارک دورس منٛز۔ یِمن متعلق چھِ رمضانس منٛز أسۍ بیانات تہِ بوزان۔ حضرت عبداللہ ابن ام مکتوم، سٲری دٔپِو رضی اللہ تعالیٰ عنہ۔ الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. وقال تعالى: أولئك على هدى من ربهم وأولئك هم المفلحون. وقال النبي صلى الله عليه وسلم عن أبي سعيد الخدري رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: لا تسبوا أصحابي، فلو أن أحدكم أنفق مثل أحد ذهبا ما بلغ مد أحدهم ولا نصيفه. متفق عليه، أو كما قال صلى الله عليه وسلم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم بزرگو، دوستو، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ کرم تہٕ احسان، ییٚمۍ خدائے وحدہ لا شریکن أسۍ چھِ انسان بنٲومٕتۍ اور بیٚیہِ کوٚرمُت چھُن اَسہِ ایمان عطا، کلمہ عطا، کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ چھُ دُنیاہَس منٛز بحیثیت انسان یُن، میون تہٕ تُہُنٛد کمال، اور نہ چھِ سُہ طاقت، نہ چھِ دُنیاہَس منٛز ایمان عطا گژھُن، ایمان حٲصِل گژھُن میٛٲنۍ تہٕ تُہٕنٛز کانٛہہ مجال تہٕ تکنگری، یوٚتانۍ نہٕ اَتھ منٛز وٮ۪ژھُن آسہِ حضرت اللہ جل مجدہ سُنٛد، خدائے وحدہ لا شریک سُنٛد، یوٚتانۍ نہٕ وٮ۪ژھُن آسہِ، توٚتانۍ ہیٚکہِ نہٕ کٲنٛسے یہِ نصیٖب گٔژھِتھ کِہیٖنۍ، ورنہ تِم یِم رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک دورس منٛز ٲسۍ، حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس تتھ عظیٖم دورس منٛز ٲسۍ، باوجوٗد کہِ تتہِ اوس تِمن درمیان موجوٗد پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن درمیان ٲسۍ موجوٗد ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تِمن درمیان ٲسۍ موجوٗد حضرت عمر رضی اللہ تعالیٰ عنہ، تِمن درمیان ٲسۍ موجوٗد عثمان ذی النورین رضی اللہ تعالیٰ عنہ، تِمن درمیان ٲسۍ موجوٗد خلیفہ رابع حضرت خلفائے راشدینو منٛز ژوٗرمِس نمبرس پٮ۪ٹھ عظیٖم خلیفۃ المومنین حضرت شاہ ولایت حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ یِم تمام ٲسۍ موجوٗد، صحابہ ٲسۍ موجوٗد، یِم عظیٖم امام الانبیاء رسول اللہ صلی اللہ علیہ وسلم ٲسۍ موجوٗد، مگر اَمہِ باوجوٗد روٗدۍ تِم ایمان نِش کوسو دوٗر تہٕ ایمان کِس حالتس نہٕ، بلکہِ کفر کِس حالتس پٮ۪ٹھ گُزٲرٕکھ زندگی تہِ اور دُنیا منٛز درٛاے کفر کِسٕے حالتس پٮ۪ٹھ۔ لہذا تِہُنٛد دُنیا تہِ گوٚو بیکار، تِہنٛدِس ٲخرتس تہِ ووٚن قرآنِ پاکن، یِم دُنیٲیی زندگی، دیٖنٕچ زندگی، دُنیاہس منٛز دیٖنٕچ زندگی گُزارن نہٕ، دُنیاہس منٛز بیٚیہِ کانٛہہ دیٖن اختیار کرن، ومن یبتغ غیر سبیل المؤمنین نولہ ما تولی ونصلہ جہنم وساءت مصیرا، بلکہِ اسلام علاوٕ، ایمان علاوٕ یِمو بیٚیہِ کانٛہہ زندگی گُزٲر، بیٚیہِ کُنہِ طریٖقس پٮ۪ٹھ زندگی گُزٲر، تِمن ووٚنُکھ تاوَن زد، ٲخرتس منٛز آسن تِم کتھ منٛز؟ خسارس منٛز اور خسرانس منٛز۔ حالانکہ تِمن درمیان ٲسۍ موجوٗد امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمیُک مطلب گوٚو، یُس مےٚ تہٕ تۄہہِ ایمان چھُ میوٗلمُت، یہِ چھُ خداے تعالیٰ سٕنٛز بٔڑ مِنت، بوٚڑ کرم تہٕ احسان۔ ورنہ تِم ٲسۍ تِمن درمیان موجوٗد، ایمان روٚستُے روٗدۍ۔ اَسہِ نِش چھِنہٕ بظٲہِر نہٕ وُچھ اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، نہٕ وُچھ اَسہِ صحابہ، نہٕ وُچھ اَسہِ تابعیٖنن ہُنٛد دور، نہٕ وُچھ اَسہِ تبع تابعیٖنن ہُنٛد دور، مگر اَمہِ باوجوٗد کٔرۍ أسۍ خداے تعالیٰ ہن تِمو گرو مٔنٛزۍ پٲدٕ، یِمن گرن ہُنٛد گۄڈٕنیُک وظیفہٕ اوس بچس کنس بانگ، دوٚیِم وظیفہٕ اوس بچس کنس کیٛاہ؟ تکبیٖر۔ اَمیُک مطلب گوٚو، اَسہِ پَزِ سجدے شُکُر بارہا کَرُن، خدایا، ژےٚ کٔرٕتھ بٔڑ مِنت، ژےٚ کوٚرُتھ اَسہِ ایمان تہٕ کلمہٕ نصیٖب، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اَتھ ایمانس تہٕ کلمس حفاظتٕکۍ یِم ذرایع چھِ، ایمانس تہٕ کلمس یُس رٲچھ چھِ، تِمن چھِ ونان تِم اعمال یِم شریعتن مےٚ تہٕ تۄہہِ خٲطرٕ طے کٔرۍ، یعنی دیٖن۔ اسہِ خٲطرٕ کوٚر اللہ رب العزتن اکھ ضٲبطہٕ طے، ییٚمہِ سۭتۍ میون تہٕ تُہُنٛد ایمان محفوٗظ چھُ۔ یُس میٲنِس تہٕ تُہنٛدِس ایمانس حفاظت چھِ، تتھ چھِ ونان طریٖقے دیٖن، طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ چھِ ونان شریعت، تتھ چھِ ونان خداے تعالیٰ سُنٛد قانوٗن۔ ظٲہِر، نہٕ وُچھ اَسہِ قرآنِ پاک نٲزِل گژھان، نہٕ وُچھ اَسہِ حدیث پاک رسول اللہ صلی اللہ علیہ وسلم بیان کرٕ وِزِ۔ لیکن وۄنۍ اگر اَسہِ نِش کانٛہہ محفوٗظ اثاثہ چھِ، سُہ چھِ دیٖنُک یِہوٚے اثاثہ، یا تہِ کلامِ الٰہی، یا تہِ سُنت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ کٲنٛسہِ اِنسانَس وۄنۍ معتبر زندگی، رٕژ زندگی چھِ گُزارٕنۍ، تٔمِس چھِ دیٖنسٕے پٮ۪ٹھ زندگی گُزارٕنۍ۔ اور دیٖن گوٚو سُے قانوٗن، ییٚمِچ باوَتھ کٔر، یُس نٲزِل کوٚر خداے تعالیٰ ہن، اور ییٚمِچ ترتیٖب تہٕ طریٖقہٕ کار ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم سٲری دۄنوَے چیٖز چھِنہٕ اَسہِ نہٕ نٲزِل گژھان وٕچھمٕتۍ، اور نہٕ چھِ یِمن ہُنٛد کانٛہہ اَسہِ بظٲہِر توٚتام سند، یوٚتام نہٕ أسۍ اکھ جماعت مانون یِمو منٛز معتبر، یوٚتام نہٕ أسۍ تتھ جمٲژ پٮ۪ٹھ تھاوو یَس تہٕ پژھ، یوٚتام نہٕ أسۍ تتھ جمٲژ پٮ۪ٹھ تھاوو اعتماد، یوٚتام نہٕ أسۍ تِم سمجھوکھ پُزۍ زیٖرۍ، یوٚتام نہٕ أسۍ تِم سمجھوکھ معتبر تہٕ قٲبلِ اعتماد، تِم یِمو اسہِ تام یہِ دیٖن تہٕ شریعت واتنو، یعنی حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ خلاصہ کلام درٛاو کہِ کامیاب انسان چھُ سُہ یُس دیٖنس پٮ۪ٹھ زندگی گُزارِ۔ اما پوٚز دیٖن کیٛاہ حض گوٚو؟ دیٖن گوٚو قانوٗنِ خداوندی اور طریقہ رسول صلی اللہ علیہ وسلم۔ قانوٗنِ خداوندی خٲطرٕ چھِ کتاب اللہ اور طریقہ رسول صلی اللہ علیہ وسلم باونہٕ خٲطرٕ چھِ احادیث نبوی علی صاحبہ الصلاۃ والسلام۔ لیکن یِم دۄنوَے چیٖز معتبر سمجھِنۍ زندگی منٛز، یِمن خٲطرٕ چھُ گۄڈٕنٮ۪تھ تِم شیٚش تہٕ خبر آنن وٲلۍ، مخبرین صادق، پُزۍ زیٖرۍ تِم خبر دِنہٕ وٲلۍ، پُزۍ زیٖرۍ تِم امانت دار، یِمو اتھ امانتس صحیح پٲٹھۍ قدر کٔر، یِمو سفر و حضرس منٛز محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد ہر کانٛہہ چیٖز محفوظ کوٚر، یِمو سفرٕکۍ حالات تہِ لیکھۍ، یِمو حضرٕکۍ حالات تہِ لیکھۍ، رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد گرِچ زندگی تہِ کٔرٕکھ دٲیِر، نیٚبرِم زندگی تہِ کٔرٕکھ بیان۔ چنانچہ احادیثن منٛز چھِ یہِ سٲرٕے موجود، اوے چھُس بہٕ عرض کران، احادیثن منٛز چھِ یہِ تہِ موجود، حضرت رسول اللہ صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ گُزور لۄکچار، حضرت رسول اللہ صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ گُزٲر جوٲنی، حضرت رسول اللہ صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ گُزور بُجر، حضرت رسول اللہ صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ کوٚر معاش و معاد پنُن تیار، حضرت رسول اللہ صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ کٔر تجارت، پیغمبر صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ ہوو لین تہٕ دین، یِم سٲری چیٖز یِم کٔرۍ محفوظ، یِم کٔرۍ ریکارڈ، یِم تھٲے محفوظ أکۍ جمٲژ، یِمن ونان چھِ حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یاد تھٲیِو، ییٚلہِ تہِ صحابہٕ صٲبُن نامِ مُبارک آسہِ یِوان، ہاں، ییٚلہِ تہِ صحابہٕ صٲبُن نامِ مُبارک آسہِ یِوان، مےٚ چھِ پتہ آز چھِ گرم، نیٚنٛدر چھِ کھسان، مگر بہٕ آوُس نہ لولاب پٮ۪ٹھ، مےٚ آسہِ زیادٕ تیٚلہِ، لیکن اس لیے تُہۍ تھٲیِو، تُہۍ کم سے کم ٲسِو ییٖژاہ ہنا کاپریٹ کران۔ ژٕ حض یِم خٲلی جایہِ کٔرِو پوٗرٕ، آجا سامنے، برٛونٛہہ کُن، برٛونٛہہ کُن پٔکِو حض۔ بہٕ چھُس وَنان، مسجد منٛز تہِ چھُ گُناہ گژھان، مسجد منٛز تہِ چھُ گُناہ گژھان، اور بوٚڑ گُناہ چھُ گژھان یہِ پھیٚکیو پیٚٹھۍ تَرُن۔ مگر پھیٚکیو پیٚٹھۍ یُس تَرِ، سُہ چھُ الگ مُجرِم، تٔمِس نِش ڈبل مُجرِم چھِ تِم، یِم تٔمِس تِم پھیٚکیو پیٚٹھۍ تَرنُک موقعہٕ چھِ دِوان۔ میٛٲنۍ گُزٲرِش چھِ بڑٕ مؤدبانہ ادبن تۄہہِ، کینٛہہ چھِ لۄکٕٹۍ، کینٛہہ چھِ بُزرگ، کینٛہہ چھِ زٕٹھۍ، کینٛہہ چھِ کٲنٛسہِ۔ میٛٲنۍ گُزٲرِش چھِ ادبن، ییٚلہِ حض تُہۍ ٲسِو یِوان، تُہۍ ٲسۍزیو سمجھان، کھنٛڈ، اوٹ، تَمہِ نِش چھِ عظیٖم سرمایہِ ییٚتہِ میلان۔ یہِ چھِنہٕ اَتھیو، یِمو أچھو اَتھِ یِوان کینٛہہ۔ ییٚلہِ یِم أچھ بنٛد گژھن، ییٚلہِ یِم ٹوٚونہٕ یِن، ییٚلہِ اَسہِ یِم ٹٲرۍ تہِ پنٛنِس کنٹرولَس منٛز روزن نہٕ کینٛہہ، بس تَمہِ پتہٕ لگہِ پتہ کیٛاہ چیٖز اوس کمومُت تہٕ کیٛاہ چیٖز اوس گمومُت۔ پتہٕ یی اَتھِ تَتہِ۔ چوٗنٛکہِ یِمو أچھو چھَنہٕ یہِ اَتھِ یِوان۔ سورُے ما یی سورُے چیٖز اَتھِ؟ بہٕ کَرٕ یِتھ پٲٹھۍ تۄہہِ گُزٲرِش، اگر تُہۍ ؤنِو کٲنٛسہِ اَن پَرَس، ییٚمۍ نہٕ پوٚرمُت آسہِ کِہیٖنۍ تہِ، دٔپِوس، ژےٚ چھیا پَتہ، اوم دۄد چھُ زامُت دۄد بَنان تیٚلی، ییٚلہِ تَتھ منٛز بیکٹیٖریا اَکھ چھُ پٲدٕ گژھان۔ دَپیو، تاوَن زَدا، ساینس وٲلۍ ہٮ۪کن مےٚ ییٚتہِ کٔرِتھ وُنۍ کھڑا، دَپن، کیٛاہ حض لوگُتھ وَنُن؟ ژٕ حض چھُکھ قرآن وَنان، ژٕ مہ حض وَن یہِ۔ مےٚ چھِ اَکھ مِثال کَرٕنۍ عرض، یہِ کہِ مےٚ وٕچھُکھ نا دٔچھِنۍ کھوورِ یورٕ، وٕچھ مےٚ، تَوَے گوٚو مےٚ تھوڑا، کوٚر مےٚ شاینٮ۪س، کٔر مےٚ محسوٗس۔ دراصل کَرٕ بہٕ یہِ عرض، ییٚلہِ تٔمِس وَنو، تٔمِس بُزرگَس، دَپوس، یہِ حض چھُ یہِ اوم دۄد اَدَے زٮ۪وان، ییٚلہِ اَتھ منٛز اَکھ بیکٹیریا چھُ پٲدٕ، دَپان، کُس وَنان؟ دَپان، یِم حض وَنان ساینس وٲلۍ، یِم حض وَنان بیالجی پَرناوَن وٲلۍ، پَرَن وٲلۍ۔ اَدٕ اَتھ پٮ۪ٹھ چھِ یا یَس تہٕ پَس؟ دَپان، اَہَن حض۔ کیٛازِ؟ اس لیے کہِ یِمو، دَپان، مےٚ نَے اَتھے یِوان یِمو أچھو۔ دَپوس، یِم أچھ ٲسۍ نَے حض خبر کۭژاہ تیز، یِم ٲسِن حض گانٹہِ ہِنٛدِ کھۄتہٕ تیز تہِ، مگر اَتھ حض چھِ بدل أچھ وَنان لاگٕنۍ، اَتھ حض چھِ پٮ۪وان مایکراسکوپ لاگُن۔ یِم حض چھِ مایکروبو منٛز یِوان۔ یہِ حض چھُ لۄکُٹ سے لۄکُٹ خۄداے سٕنٛز مخلوٗق۔ مےٚ نہ حظ اَتھِ یِوان کینٛہہ۔ اَدٕ وۄنۍ کِتھ پٲٹھۍ مانو؟ دَپان، بہٕ حظ چھُسے مانان ہُمہِ سۭتۍ، یُس مےٚ یہِ نٔو أچھ لٲج، یُس یہِ ساینٹِسٹو بنٲو، تٔمۍ یہِ دِژٕکھ کٔرِتھ، ایجاد کٔرِتھ۔ اَدٕ وۄنۍ آیا اعتبار؟ آ، بِلکُل ہے مونُم۔ اَدٕ دوٚپ، یہِ ووٚن یِمو، یہِ ہوو یِمو، مگر یِم زٲژ یِمو بنٲے، یہِ کائنات یِم بنٲو، تٔمۍ کائناتٕکۍ خٲلق تہٕ مٲلِک خداے تعالیٰ ہن چھُ ووٚنمُت، کینٛہہ چیٖز یِنو نہٕ تۄہہِ یِمو أچھو اَتھِ کینٛہہ، تِمن خٲطرٕ چھو تۄہہِ دِلچہِ أچھ مٕژراوٕنۍ۔ تِمن خٲطرٕ چھو تۄہہِ ییٚمِکۍ دِلٕکۍ دٔریٖچہ کھُلراوٕنۍ۔ تِمنٕے خٲطرٕ یہِ قرآن پاکن ووٚن، الذین یؤمنون بالغیب، یؤمنون بالغیب گوٚو یی، ییٚلہِ اوٚتانۍ ہُمایاتھ نہٕ کِہیٖنۍ، ژےٚ ہووہاے، ادے مونُتھ، ژٕ مانہاکھا یا نہٕ مانہاکھا، دۄد زیٚیہِ ہے توتہِ تِتھے پٲٹھۍ۔ لیکن اگر یتھ منٛز ژےٚ نہٕ ماننُک کوٚرُتھ اعتراض، اگر ژےٚ دوٚپُتھ، بہٕ چھُس نہٕ مانان، نعوذ باللہ، نعوذ باللہ، تیٚلہِ چھُکھ ژٕ یہِ انکار کران تتھ طریٖقس، تتھ اصوٗلس، یُس اصوٗل ہٲیِتھ تہٕ بٲیِتھ گوٚو محمد رسول اللہ۔ کتھ آیے میانیو عزیز دوستو، بزرگو، اتھی پٮ۪ٹھ۔ ییٚلہِ حظ مٔشیٖد منٛز ٲسِو یِوان، تُہۍ ٲسۍزیو سمجھان، اتہِ چھِنہٕ کھنٛڈ تہٕ توٚمُل دِوان کینٛہہ، مگر اتہِ چھُ سُہ چیٖز میلان، سُہ میچھر میلان۔ یہِ چھُ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلمو۔ ییٚلہِ گۄڈٕنِکِس صفس بیٚہمو، یہِ فضیلت میلٮ۪س، دوٚیمِس صفس بیٚہمو، یہِ فضیلت میلٮ۪س۔ یہِ چھَنہٕ اَپُز، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ کینٛہہ۔ آسمان ہیٚکہِ اَپُز ٲسِتھ، سورج، چاند ہیٚکہِ غلط ٲسِتھ، لیکن پٲغمبر صٲبٕنۍ مُبارک کتھ ہیٚکہِ نہٕ نعوذ باللہ غلط ٲسِتھ کینٛہہ، نعوذ باللہ۔ یِمو شک کوٚر، تِم بنے شقی تہٕ بدبخت تہٕ بدنصیب۔ اور یِمو یقین کوٚر، تِمے پھۄلرٲے خداے تعالیٰ ہن دُنیاہس منٛز تہِ، ٲخرتس منٛز تہِ۔ تِمویو منٛز چھِ اکھ عظیٖم جماعت، یِمن أسۍ ونان چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ أکِس صحابی ونان اور ساروین چھِ ونان صحابہ۔ ہے، کُس حظ گوٚو یہِ صحابی؟ کس ونان صحابی؟ ہاں، ییٚلہِ سٹوڈنٹ ونو، دپو سٹوڈنٹ کس حظ ونان؟ دپوس یُس حظ دُزانو بیٚہہ، وۄستاد آسٮ۪س برونٛہہ کنہِ، پتہٕ آسٮ۪س ادب ذہنس منٛز، پتہٕ آسہِ ہیٚمہِ آگرِ پٮ۪ٹھ نیران کانٛہہ چیٖز، دپے وۄنۍ کتہِ حظ روٗد سُہ مزاج؟ نہ حظ روٗد وۄستادسٕے سُہ ماے، نہ حظ روٗز طٲلبِ علمسٕے سُہ طلب۔ اس لیے کہ مزاج حظ بدلے، احوال حظ بدلے، وۄنۍ حظ آیہِ سٲرسٕے منٛز مٲدیت۔ وۄنۍ حظ چھِ دپان وۄستاد کماؤں کیسے، شٲگِرد ونان کہ وقت کیسے گزرے گا۔ ییٚلہِ یہِ سورُے گوٚو، نیت حظ بدلے، اور نیتن ہُنٛد بدلن سۭتۍ حظ چھِ احوال تہٕ احکام بدلان۔ اسہِ حظ پزن پنٕنۍ نیت درست کرٕنۍ۔ خداے تعالیٰ کٔرِن ہر شعبس پنٕنۍ نیت درست کرنُک مزاج عطا۔ آمین یا رب العالمین۔ ادے پھۄلرایہِ خداے تعالیٰ یتھ اُمتس۔ ضروٗرت چھِ اَمے چیٖزٕچ۔ تہٕ عزیٖز دوستو، بہٕ اوسُس گُزٲرِش کران، حضرات صحابہ، صحابی کس چھِ ونان؟ دپان صحابی چھِ تس خۄش نصیٖبس ونان۔ ہاں، صحابی چھِ تس خۄش نصیٖبس ونان۔ بڑِ پہن ییٚمۍ خۄش نصیٖبن، اہن حظ، بڑِ پہن ییٚمہِ خۄش نصیٖبن ایٖمان کِس حالتس منٛز، مےٚ چھِ اکھ اہم کتھ اتھ عرض کرٕنۍ، یُس دُنیاہس منٛز وٕنکیٚنس شوٚش چھِ پھٔہلان، یُس وٕنکیٚنس أکِس انٹلیکچوئل طٲیفس چھِ یِوان دھوکہٕ دِنہٕ، پڑھے لکھے طبقے کو دھوکے میں ڈالا جاتا ہے۔ اور پٔرمٕتۍ لیکھمٕتۍ چھِ تِم، واریاہ انگریزی پوٚرمُت، واریاہ ساینس پوٚرمُت، واریاہ جیوگرافی پٔرمٕژ، ہر چیٖزس منٛز کٔرمٕژ تِمو تحقیٖق۔ ییٚلہِ تِم تحقیٖقی مزاجس منٛز اور وٲتۍ، تِمن دِتُکھ دھوکہٕ۔ کُنہِ وِزِ کوٚرہکھ أکِس صاحب صٲبُن نقد، کُنہِ وِزِ کٔرہَس بیٚکِس پٮ۪ٹھ تنقیٖد، کُنہِ وِزِ کٔرہَس بیٚکِس پٮ۪ٹھ تنقیٖد۔ نتیٖجہٕ درٛاو، تِمن منٛز درٛاے سُہ ماے، یُس ماے ٲس کٔرمٕژ بیان یِمن صاحب صٲبن ہٕنٛز محمد رسول اللہ۔ ییٚلہِ یِمن ہٕنٛز صاحب صٲبن ہٕنٛز سُہ ماے دِل منٛز درٛاے، ییٚلہِ یِہٕنٛز سُہ عظمت دِلو منٛز نیرِ، تَمہِ ساتہٕ روزِ نہٕ ایٖمانٕچ وقعت تہٕ حیثیت ایٖمان والٮ۪ن نِش کِہیٖنۍ۔ تو عزیٖز بُزرگو دوستو، صحابی چھِ ونان تس خۄش نصیٖب انسانس، ییٚمۍ ایٖمان کِس حالتس منٛز رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز زیارت و ملاقات آسہِ کوٚرمُت۔ دۄنوَے چیٖز کٔرِم اَمے موٗجوٗب عرض، اس لیے کہ صاحب صٲبو منٛز اوس اکھ صحابی، تِمو ہیٚچ نہٕ یِمو أچھو بظٲہِر زیارت کٔرِتھ کینٛہہ، لیکن ملاقات سپدیو۔ أمِس اوس ناو یِتھِس جانانس، یِمن متعلق گوٚو قرآن پاک تہِ نٲزِل۔ یِم ٲسۍ مؤذن تہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک دورس منٛز۔ یِمن متعلق چھِ رمضانس منٛز أسۍ بیانات تہِ بوزان۔ حضرت عبداللہ ابن ام مکتوم، سٲری دٔپِو رضی اللہ تعالیٰ عنہ۔ یہِ گٔے خدایَس حوالہٕ شاید۔ کیوں آشہِ صٲب؟ یہِ چھُ مۄکلیومُت۔ حضرت عبداللہ ابن ام مکتوم، دٔپِو رضی اللہ تعالیٰ عنہ۔ مےٚ ووٚن نا اوٚتام، رضی اللہ تعالیٰ عنہ گژھِ وَنُن، بخیل گژھِ نہٕ بَنُن، بخیل گژھِ نہٕ بَنُن۔ یہِ چھُنہٕ میون تُہُنٛد اعزاز یِمن کینٛہہ، یہِ چھُ تو قرآنِ پاکن یِمن ووٚنمُت۔ قرآنِ پاکس منٛز چھِ جایہِ جایہِ رضی اللہ عنہم ورضوا عنہ۔ قرآنِ پاکس منٛز چھِ واریاہن جاین، اولئک علی ھدی من ربہم و اولئک ھم المفلحون۔ قرآنِ پاکس منٛز چھِ اِہنٛدِ بجرٕچ تہٕ تھزرٕچ تہٕ عظمتن ہُنٛد اعلان، الا ان حزب اللہ ھم الغالبون۔ خبردار، یُس پیغمبر صٲبُن ٹولہٕ اوس، یُس پیغمبر صٲبنِس ٹولس منٛز اوس، یِم رسول اللہ صلی اللہ علیہ وسلمس أنٛدۍ أنٛدۍ روزن وٲلۍ ٲسۍ، کتھ کرن وٲلۍ ٲسۍ، یِم تارک چھِ کامیاب تہٕ کامران۔ یِمن منٛز یِہنٛز کامیٲبی تہٕ کامرٲنی منٛز شک کرن وول چھُ بدنصیب پان۔ تٔمِس چھَنہٕ سُہ ذلالت نیرِ نہٕ تٔمِس توٚتام کینٛہہ، یوٚتام نہٕ دِل گژھٮ۪س صاف تہٕ پرُن۔ سُہ ہیٚکہِ نہٕ یِمو نِش کٕہٕنۍ تہِ فٲیدٕ تُلِتھ کِہیٖنۍ۔ تو صحابی چھُ وَنان، یہِ صحابی یُس عبداللہ ابن ام مکتوم، اوے ووٚن مےٚ زیارت، صحابی رسول صلی اللہ علیہ وسلم عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ، یِم ٲسۍ اعمیٰ، یِمن اوس نہٕ دۄنوَین أچھن گاش کِہیٖنۍ، مگر دِلچہِ أچھ آسہٕ مٕژریمژٕ۔ اللہ تعالیٰ ہن اوس دِلُک نوٗر کوٚرمُت عطا۔ دِلس ٲسنَس أچھ مٕژرایمٕژ۔ تَوَے ووٚن نا مےٚ أتۍ، یِم أچھ مٕژرن برونٛٹھ، ییٚمہِ دِلچہِ أچھ یَس مٕژریایہِ، یَس یِم کھُلیایہِ، تٔمِس چھِ یِوان پوٚز پرزناونہٕ۔ سُہ چھُ پرکھان، کَتھ چھِ وَنان سۄن، کَتھ چھِ وَنان سرتٔلۍ۔ سُہ چھُ یہِ پرزناوان۔ تٔمِس چھِ پہچان آسان۔ سُہ چھُ زانان سۄن کَتھ وَنان تہٕ چٲنۍ کَتھ وَنان۔ تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ دھوکہٕ دِتھ۔ تَمے موٗجوٗب چھُس بہٕ وَنان، یُس تہِ انٹلیکچُول طٲیفہٕ آسہِ، یونیورسٹی کیٛاہ، تٔمۍ آسن ڈبل یونیورسٹین منٛز پوٚرمُت، تٔمِس چھُ ضروٗری علمِ دیٖنٕچ سُہ زٕژ تھاوٕنۍ پانس نِش، ورنہ لگہِ تٔمِس یوٗتاہ پرنہٕ پتہٕ تہِ تیوٗتاہ دھوکہٕ، تیوٗتاہ دھوکہٕ۔ اس دھوکے سے وہ نکلنے کے لیے عمریں اس کی کھپ جائیں گی، لیکن تَمہِ دھوکہٕ منٛز نیری نہٕ کینٛہہ۔ اس لیے چھُ یاد تھاوُن، یِم تہِ والدین پننٮ۪ن بچن ہٕنٛدۍ پرناونُک سنز چھِ کران، علوم عصریہ، یعنی دُنیٲیی علم پرناوان، سٮ۪ٹھاہ پرنٲیِو، سٮ۪ٹھاہ ہیٚچھنٲیِوکھ، تھدٮ۪ن عہدن وٲتِن، ساروین کٔرِن اللہ تعالیٰ پنُن چارٕ، اللہ تعالیٰ دِنکھ عزتٕچ نوکری تہِ تہٕ عزتُک قلم تہِ، لیکن سۭتۍ تھٲیِو یاد، پننٮ۪ن یِمن اولادن ہٕنٛز رٲچھ چھو یہِ، تِمن اولادن ہُنٛد صحیح حق چھُ یہِ، تِم پرزنٲیوکھ تتھ عمرِ منٛز، تِمن دِیِو پہچان خدایہِ سٕنٛز تہِ اور خدایہِ سٕنٛدِس رسول محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تہِ۔ ییٚلہِ خدا تہٕ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛز پہچان آسٮ۪کھ، ادے روزن تِم تمہِ گندگی نِش دوٗر یُس آلوٗدگی تِمن واریاہ ذلالتس منٛز ہیٚکہِ واتنٲیِتھ۔ عزیز دوستو، اوے کوٚر مےٚ عرض، آز اوس مےٚ عنوان ونُن صحابی رسول صلی اللہ علیہ وسلم۔ صحابہ گٔے سۄ عظیٖم جماعت، ییٚمۍ عظیٖم جماعت مےٚ تہٕ تۄہہِ تام واتنوو سُہ دیٖنِ متیٖن، یُس دیٖن ہٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن صحابہٕ صٲبن ہٕنٛز عظمت تفصیٖل سان مےٚ برونٛہہ کنہِ چھِ کِتاب مشکات شریف، آزٕچ کِتاب چھَنہٕ یہِ، تقریباً 600 ؤری برونٛٹھٕچ کِتاب چھِ۔ أمِس صٲحبہٕ سٕنٛز کِتاب، أمۍ صٲحب چھِ اَتھ منٛز کٔر یِمو، تِمو رِوایات کَرِمَژ درٕج، یِمَن رِوایاتَن ذٔریعہٕ مستقل چھِ یِمو کٔرمٕژ عظمت بیان در زبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یَتھ منٛز چھُ عنوانٕے کوٚرمُت، مشکات شریف وٲلۍ چھُ کوٚرمُت عنوانٕے بیان، یہِ باب ہسا چھِ مناقب الصحابہ، اَتھ منٛز چھِ تعریٖف آمٕژ کرنہٕ صحابہٕ صٲبَن ہٕنٛز۔ یِمَن صحابہٕ صٲبَن مُتعلِق اَکھ حدیث پاک بوزو، انشاءاللہ تفصیٖلی سان یی وننہٕ ہنہِ ہنہِ ہر صحابہٕ صٲبٕنۍ کیٛاہ، بلکہِ مجموعی طور کرو عرض انشاءاللہ صحابہٕ صٲبَن ہٕنٛز عظمت کیٛاہ، صحابہٕ صٲبَن ہُنٛد اعتبار کیٛاہ، یِمَن کیٛاہ ووٚن قرآنن، یِمَن مُتعلِق کیٛاہ ووٚن رسول اللہ صلی اللہ علیہ وسلمو۔ حدیث پاک پریٛاو مےٚ اوٚتام، یہِ تھاوو ذہنس منٛز۔ جناب نبی اکرم صلی اللہ علیہ وسلمو فرمو، قال النبی صلی اللہ علیہ وسلم، لا تسبوا اصحابی۔ ہو ایمان والیو، ہٮ۪س تہٕ ہوش کٔرۍزیو۔ 1400 صدی منٛز یِنہٕ والیو، 1500 صدی منٛز یِنہٕ والیو، تۄہہِ کوتاہ پوٚرمُت آسیو، کوتاہ لیوٚکھمُت آسیو، کۭتیاہ ٲسِو تُہۍ نٔے نٔے مُفکِر بنیمٕتۍ، مگر یاد تھٲیزیو، یِمن صحابہٕ صٲبن مُتعلق نہ کٔرۍزیو نہٕ بدگویی کِہیٖنۍ، وَنان پنٕنۍ زبان درٲزی کٔرِو، وَنان پنٕنۍ زبان کٔرِو خلاف اصل استعمال۔ نتیٖجہٕ کیٛاہ نیرو تیٚلہِ؟ فرمووُکھ صحابہٕ صٲبن مُتعلق ؤنۍزیو نہٕ بُرٕ بل، یَتَتھ سب یسب گوٚو اصل گالی دینا۔ عربی عربی پٲٹھۍ چھِ ونان سب یسب، گالی دینا، لیکن گالی دینے کا الگ الگ معنی ہوتا ہے۔ صحابی کو گالی دینا، کوئی ماں کی گالی نہیں دے گا، کوئی باپ کی گالی نہیں دے گا۔ صحابی کی بڑی گالی یہ ہے۔ صحابہٕ صٲبس متعلق گالی گوٚو یِہوٚے کہ اگر صحابہٕ صٲبس متعلق کٲنٛسہِ انسانس آیہِ تنقیٖد ذہنس منٛز، تٔمِس آو یہِ ذہنس منٛز، صحابی کیٛاہ گوٚو؟ نعوذ باللہ، تٔمِس آو یہِ ذہنس منٛز، تٔمۍ چھُ یہِ کوٚرمُت، تِمو چھُکھ یہِ کوٚرمُت۔ صحابی چھِ تٔسی ونان، ییٚمۍ پننیو أچھو یا ییٚمۍ زیارت یا ملاقات کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد اور ایمان کِسٕے حالتس منٛز دُنیا منٛز درٛاو، اَمیُک مطلب گوٚو صحابہٕ صٲبن ہٕنٛدِ ایمانٕچ چھِ گارنٹی تہٕ ضمانت پانہٕ محمد رسول اللہ۔ اور معلوم سپُد، تتھ طٲیفس چھُس بہٕ یہِ جواب ونان، یُس طٲیفہٕ صحابہٕ صٲبن ہٕنٛدِ نفاقُک اعتراض چھِ کران، جو یہ سمجھتے ہیں صحابہ نعوذ باللہ، نعوذ باللہ منافق ہوئے۔ میں کہتا ہوں اس سے کہ پیغمبر صٲب یہِ اَمہِ تشریح اعتبار، حضور علیہ السلامو فرمو، یُس ایمان کِسٕے حالتس منٛز، ایمان کِسٕے حالتس منٛز درٛاو تہِ دُنیا منٛز، تٔسی ووٚنُکھ صحابی۔ اَمیُک مطلب گوٚو، تٔمِس لٔج نہٕ نفاقٕچ ژھٹھ کِہیٖنۍ۔ کیٛازِ؟ تَمہِ ساتہٕ اوس نفاق آسان عملی۔ عملی معنی گوٚو، تیٚلہِ ٲسۍ تِمن آسان کۄڈر تہِ تِتھی، مگر صحابہٕ صٲب گوٚو نہٕ منٲفق ہرگز، نعوذ باللہ، نعوذ باللہ کینٛہہ، کیونکہ صحابی چھُ وَنٲنی، ییٚمۍ ایمان کِس حالتس پٮ۪ٹھ زندگی گُزٲر اور ایمان سٕے سان دُنیا منٛز درٛاو۔ تس نے ووٚنکھٕے نہٕ صحابی، ییٚمۍ ایمان کِس حالتس منٛز انتقال کوٚر کینٛہہ۔ لہذا کٲنٛسہِ اعتراض کرُن چھُنہٕ حق کینٛہہ۔ اتھ روایتس منٛز چھُ حضرتو فرمومُت، لا تسبوا اصحابی، میانٮ۪ن صحابہٕ صٲبن مہٕ ؤنِو بُرٕ بل کینٛہہ۔ کیوں؟ اس لیے کہ تُہۍ ہیٚکِو تِمن سۭتۍ مان کرمٲیِتھ۔ فرمووُکھ، فلو ان احدکم انفق مثل احد ذهبا، اگر کانٛہہ احد پہاڑی برابر تہِ، اگر کانٛہہ احد پہاڑی برابر تہِ کرِ مال عام نہٕ، بلکہ سوٚن کرِ خرٕچ، فرمووُکھ، سُہ ہیٚکہِ نہٕ ہرگز ہرگز وٲتِتھ صحابہٕ صٲبنِس مقام کِس ادنا سے ادنا طرس کینٛہہ۔ ییٚلہِ صحابی یوٗتاہ بوٚڑ، تیٚلہِ تٔمِس مُتعلِق زبان درٲزی یا غلط فہمی یا غلط تنقیٖص، کانٛہہ تہِ صحابی ٲسِن، تٔمِس مُتعلِق غلط مِزاج تھاوُن چھُ ہرگز دیٖنَس تہٕ ایٖمانَس خلاف۔ یہِ چھُ ایٖمانَس واتناوان تیٚلہِ اِنسان زَزُر۔ اللہ پاک کٔرِن میٲنِس تُہٕنٛدِس ساروِیَن ہٕنٛدِس ایٖمانَس حفاظت۔ وآخر دعوانا ان الحمد للہ۔